السلام علیکم۔ آز بناوو أسۍ کَڑٕ مۄنٛجہِ گوٗلۍ، تِتھی کَڑٕ مۄنٛجہِ گوٗلۍ یِتھۍ أسۍ بازرٕ مۄنٛجہِ گٔرِس نِش چھِ اَنان۔ تہٕ اَتھ منٛز کَرو أسۍ ہۄچھِ کَڑٕ استعمال۔ واریاہ زیادٕ مَزٕدار تہٕ ترٛوٚش ترٛوٚش کَڑٕ مۄنٛجہِ گوٗلۍ بناوو أسۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ یِنو یِم أزِکۍ کَڑٕ مۄنٛجہِ گوٗلۍ پَسنٛد۔ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ مےٚ نِیو یہِ شیٖشوٗ بانہٕ تہٕ بیٚیہِ چھِ یَتھ ڈَبَس منٛز یِم ہوٚکھۍ کَڑٕ۔ تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ 1 کَپ۔ یہِ چھُ اَلہٕ پَلہٕ 200 گرام یہِ کَڑٕ۔ یَتھ کَڑٕ بہٕ آبہٕ گرٛاے اَکھ زٕ تہٕ تھاوہون صاف کٔرِتھ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ توٚت رَسُر ہیوٗ آب۔ أسۍ تھاوہون یہِ وۄزناونہٕ باپتھ ییٚتھۍ بانَس منٛزٕے، پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ أسۍ پرٛارو 10 ٹُو 12 گھنٹہٕ۔ مطلب، اگر أسۍ شامَس تھاوو، صُبحَس بَناوو أسۍ مۄنٛجہِ گوٗلۍ یَتھ۔ ییٚلہِ أسۍ یِم راتَس تھاوہوکھ، صُبحَس آسَن یِم ہُنیمٕتۍ، مطلب، یہِ آسہِ ڈَبٕل گوٚمُت۔ تہٕ یَتھ ڈَبَس منٛز چھُ یہِ توٚملہٕ اوٹ۔ یِمَن کَڑٕ مۄنٛجہِ گوٗلٮ۪ن منٛز چھُ یِہوٚے توٚملہٕ اوٹٕے استعمال یِوان کرنہٕ۔ تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ 1.5 کَپ توٚملہٕ اوٹ۔ تہٕ توٚملہٕ اوٹ ترٛٲوِتھ یَتھ منٛز ترٛاوٕ بہٕ یَتھ نوٗنہٕ چمچہٕ اَکھ۔ کَڑٕ مۄنٛجہِ گوٗلۍ چھِ آسان وۄزٕلۍ وۄزٕلۍ، تِکیٛازِ اَتھ منٛز چھِ یِوان رنٛگ استعمال کرنہٕ۔ مگر بہٕ کَرٕ نہٕ ییٚتٮ۪ن رنٛگ استعمال کینٛہہ، بہٕ کَرٕ یہِ مَولہِ پاوڈر استعمال۔ مَولہِ پاوڈر بَنِوٕ تۄہہِ کُنہِ تہِ ڈِپارٹمنٹل سٹورَن منٛز یا پرٛووِجنل سٹورَن منٛز۔ تہٕ یہِ چھُ یِوان سِنٮ۪ن منٛز تہِ استعمال کرنہٕ وۄزجار کھالنہٕ خٲطرٕ۔ تہٕ یہِ رَلاوہون أسۍ اَصٕل پٲٹھۍ۔ یہِ نیوٗ مےٚ کَپَس منٛز اوٚڑ کَپ یہِ گرم آب، تہٕ أتھۍ منٛز ترٛوو مےٚ یہِ 1 چمچہٕ مَولہِ پاوڈر۔ تہٕ وۄنۍ رَلوو اَسہِ یہِ صحیح پٲٹھۍ۔ تُہۍ چھِو وٕچھان یہِ کیُتھ وۄزُل گوٚو۔ اگرے تۄہہِ وۄزُل فُڈ کلر آسہِ، سُہ تہِ ہیٚکِو تُہۍ رژھا ترٛٲیِتھ۔ مگر جان گوٚو کہِ أسۍ کرو مَولہِ پاوڈرٕے استعمال، یا اگر تۄہہِ سفید سفید چھُو پسنٛد یِم کَڑٕ مۄنٛجہِ گوٗلۍ، تُہۍ ہیٚکِو مَولہِ پاوڈر بغٲر تہِ یہِ بنٲیِتھ۔ تہٕ اَصٕل پٲٹھۍ رَلاوہون أسۍ یہِ اَتھٕ سۭتی۔ اَتھ ترٛاوو نہٕ أسۍ ایٚکسٹرٛا آب کِہیٖنۍ، تِکیٛازِ یُس یِمن کَڑن منٛز اوس آلریڈی آب، سُے رَلہِ یَتھ ٲٹِس سۭتۍ تہٕ بیٚیہِ یِمن کَڑن سۭتۍ۔ وٕچھِو حظ، مےٚ سۭتۍ چھُ حابِل خان تہِ، تہٕ یہِ تہِ چھُ مےٚ مدد کران ہمیشہٕ۔ یپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ کڑٲے، کڑایہِ منٛز ترٛاوٕ بہٕ یہِ رِفاینڈ تیٖل۔ ییٚلہِ تہِ أسۍ مۄنٛجہِ گوٗلۍ قٕسٕم چھِ بناوان، تَتھ منٛز چھُ یِوان رِفاینڈ تیٖلٕے استعمال کرنہٕ۔ اگر نہٕ وۄنۍ رِفاینڈ تیٖل آسہِ، تُہۍ ہیٚکِو گریُک پھل تیٖل تہِ استعمال کٔرِتھ۔ تہٕ یپٲرۍ چھُ سون کڑٕ بیٹر تہِ تیار۔ اَتھ سۭتی تُج مےٚ اکھ تھپھا تہٕ ترٛاوٕ بہٕ یَتھ دوٗر دوٗر پیوٗنٛتاہ پیوٗنٛتاہ۔ یہِ چھِ أسۍ دوٗر دوٗرٕے پھٔہلٲیِتھ ترٛاوان، تِکیٛازِ اگر أسۍ یِکوَٹَے ترٛاوو اَتھ منٛز، یہِ گژھِ لٲرِتھ تہٕ یہِ بَنہِ یِہوٚے ژوٚٹا ہِش۔ یہِ گژھِ نہٕ ژوٚٹ ہِش بَنٕنۍ کینٛہہ، یِم گژھن مۄنٛجہِ گوٗلی بَنٕنۍ۔ تہٕ اسی لیے چھُس بہٕ ترٛاوان یہِ پیوٗنٛتاہ پیوٗنٛتاہ دوٗر دوٗرٕے۔ وٕچھِو حظ، یِتھَے کٔنۍ، یِتھ کٔنۍ مۄنٛجہِ گوٚڈ چھُ بَناوان یِم مۄنٛجہِ۔ کٔشیٖرِ منٛز چھِ قٕسمہٕ وٲرۍ مۄنٛجہِ گوٗلۍ یِوان بَناونہٕ، چاہے تِم نَدٕرۍ مۄنٛجہِ آسنا، ٲلوٕ مۄنٛجہِ آسنا، گٲڑۍ مۄنٛجہِ آسنا یا یِم کَڑٕ مۄنٛجہِ آسَن۔ تہٕ ییٚلہِ تہِ أسۍ آستانَن پٮ۪ٹھ چھِ گژھان یا بازر چھِ گژھان، تہٕ یِم مۄنٛجہِ گوٗلۍ چھِ أسۍ ضروٗر اَنان۔ یِم کَڑٕ مۄنٛجہِ گوٗلۍ تَلہوکھ أسۍ یہِ تیٖلَس منٛز، یوٚت کال یِم ترٛوٚش ترٛوٚش وۄزٕلۍ وۄزٕلۍ گژھن۔ وٕچھِو حظ، یَتھ کیُتھ رنٛگ کھوٚت۔ تیار گٔژھِتھ کَڑہوکھ أسۍ یِم یَتھ چھانہِ منٛز، کَرہوکھ أسۍ باقٕے مۄنٛجہِ گوٗلۍ تہِ وۄنۍ یِتھَے کٔنۍ تیار۔ تیار گٔژھِتھ نیوٗ مےٚ یہِ بوٚڑ ہیوٗ پلیٹ تہٕ بیٚیہِ نیوٗ مےٚ یَتھ لۄکچہِ کَولہِ منٛز یہِ نوٗن تہٕ مرژٕوانٛگن۔ یہِ چھُ مےٚ رَلومُت تہٕ یِم زَن یِم کَڑٕ مۄنٛجہِ گوٗلۍ چھِ، یِم سجاوَکھ بہٕ ییٚتھۍ پلیٹَس پٮ۪ٹھٕے۔ وٕچھِو حظ، کِتھ خوٗبصوٗرت تہٕ ترٛوٚش ترٛوٚش کَڑٕ مۄنٛجہِ گوٗلۍ بَنے اَسہِ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یَتھ یہِ نوٗن تہٕ مرژٕوانٛگن پیوٗنٛتاہ، اَمہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ یِوان۔ اگر أسۍ ژیٚٹہِ پیوٗنٛت تہِ آسہِ، تَتھ سۭتۍ تہِ ہٮ۪کو أسۍ یہِ کھٮ۪تھ۔ وٕچھِو حظ، کِتھ زبردست کَڑٕ مۄنٛجہِ گوٗلۍ۔ کَرو بسم اللہ۔ واریاہ مَزٕدار تہٕ ترٛوٚش ترٛوٚش۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ کَڑٕ مۄنٛجہِ گوٗلۍ پَسنٛد آمٕتۍ، تُہۍ تہِ بَنٲیزیو۔ بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔